سُہ مَجی راتَس ٲسِو تُہۍ ہُشارٕے، راتَس کٔرٕو نہٕ تۄہہِ نِنٛدٕر ٹوٹَل تہِ کِہیٖنۍ، دَگ ٲسوٕ سٲرسٕے پانَس، مےٚ باسان تُہۍ کٔرِو بیٚیہِ گَنٹہٕ کھنٛڈ آرام پَتہٕ ؤتھِو نِنٛدرِ، کینٛہہ چھُنہٕ، آز زَن کٔرٕتھ نہٕ کٲم، وۄنۍ تہِ کیٛاہ گوٚو، راتَس ٲسۍ ہُشارٕے ٲسٕکھ، راتَس نَے آیی نِنٛدرٕے دَگہِ سۭتۍ، کینٛہہ چھُنہٕ، چلو کَر آرام گَنٹہٕ کھنٛڈ، بہٕ وۄتھَے، مےٚ تہِ چھُ گژھُن کامہِ، پَتہٕ گژھٮ۪م نَتہٕ ژیر، بہٕ وۄتھٕ، بہٕ تہِ چَمہٕ چاے دام، بہٕ تہِ نیرٕ کامہِ، تُل کَر ژٕ آرام گَنٹہٕ کھنٛڈ، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ، مگر بہٕ چھَس دَپان بوبہٕ کَتہِ کَرِ وۄنۍ سٲلِم کٲم پانَے، بہٕ حظ اوسُس دَپان بہٕ وۄتھٕ ہا بہٕ کَرٕ کٲم، مگر مےٚ نہ حظ چھِنہٕ ہٮ۪کتھٕے، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٲم کٔرِتھ ٹوٹلی کِہیٖنۍ، مےٚ چھِ یِم چَکَر ہی باسان، ؤلِو حظ بہٕ تہِ کَرٕ تھوڑا یِہوٚے نِنٛدرِ اوٚڑ گَنٹہٕ کھنٛڈ، مےٚ تہِ ما یی آے کامہِ بغٲر کِہیٖنۍ تہِ، بہٕ تہِ کَرٕ یِہوٚے نِنٛدرَس اوٚڑ گَنٹہٕ کھنٛڈ، بہٕ تہِ وۄتھٕ وٕنی، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن، نیٖرِو تُہۍ رۄبَس حوال، نیٖرِو خۄدایَس حوال، وۄنۍ آسہٕ ہا بہٕ ٹھیٖک تہٕ بہٕ دِمہٕ ہو چاے کَپ بَنٲیِتھ، پَتہٕ نیٖرِو آرام سان، وۄنۍ وٕچھِو بوبَن ما آسہِ بہٕ چاے تھٲومٕژ بَنٲیِتھ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ آز ؤتھٕے، چلو تیٚلہِ نیٖرِو خۄدایَس حوال، بہٕ تہِ کَرٕ یِہوٚے نِنٛدرِ اوٚڑ گَنٹہٕ کھنٛڈ۔ موجی دی جلدی پَہمَتھ چایہِ پیٛالہٕ اَکھ، آز گوٚو ژیر، آز گوٚو کامہِ ژیر مےٚ، آز ٲس یہِ خانٛدارٮ۪ن راتَس ہُشارٕے بِچار، أمۍ نہ ہیٚچھ نہٕ نِنٛدٕر تہِ کٔرِتھ کِہیٖنۍ تہِ نہٕ، یہِ ٲس دَگہِ سۭتۍ راتَس ہُشارٕے، یہِ ٲس مَران راتَس دَگہِ سۭتۍ، وۄنۍ نَوِس نہٕ اَمہِ موٗجوٗب آز یہِ نِنٛدرِ کِہیٖنۍ تہِ، دِ وۄنۍ مےٚ جلدی پَہمَتھ چایہِ کَپ، بَے نیرٕ، مےٚ گژھِ پَتہٕ کامہِ ژیر، لَگہِ بَلاے، دِ وۄنۍ جلدی پَہمَتھ چایہِ کَپ اَکھ۔ ہو ہو لَگہِ ژےٚ چھُ یو لَگہِ بَلاے ییٚتہِ نوکَر کانٛہہ، خانٛدارٮ۪ن کیٛازِ ووٚژھ یہِ نِنٛدرِ، تٔمۍسٕے ؤنۍ زِ ہا مےٚ دِ چایہِ کَپ بَنٲیِتھ، سۄ چھے ناٹک لاگان، سۄنو چھے آسان بٮ۪مار، سۄ چھِ ژےٚ نیٖرِتھ، وۄنۍ وَنہٕ ہاے کیٛاہ چھَم کَران، سۄ چھُ مےٚ تیوٗتاہ، وۄنۍ وَنہٕ ہاے وۄنۍ چھُم نہ لِحاظے گژھان، سۄ چھُ وٕرٕ واریاہ رٔدی، مےٚ نو ٲس پاے خانٛدرٕ برونٛٹھ سۄ چھِ ییٖژاہ رٔدی، سۄنو چھے بٮ۪مار، سۄ چھے ٲکھتی لاگان، راتَس کَتہِ آسہِ ہا ہُشارٕ یا آسہِ سۄ ژےٚ بٕتھِ کَنۍ ناٹک لاگان، سۄ چھِ ٹھیٖک آسان ییٚلہِ ژٕ نیران چھُکھ، ییٚتہِ کُس بَنایہِ ژےٚ سۄ چاے، خانٛدارنہِ ٲسٕے چٔٹۍ، سۄ ٲسٕے دَہَن بَجَن تانۍ شیٚنٛگتھٕے، چاے تھونَے نہٕ بَنٲیِتھ کِہیٖنۍ تہٕ وۄنۍ چھُکھ وَنان ماجہِ ماجہِ موجے دی مےٚ چایہِ کَپ بَنٲیِتھ، اَدٕ بہٕ کَپٲرۍ بَناوہے ژےٚ سۄ چاے، اگر چینۍ چھے تہٕ وۄتھ تہٕ بَناو پانَے، ییٚکیٛاہ چھِ گیس ییٚتھی بَناو، تُل بہٕ کَپٲرۍ بَناوہے ژےٚ سۄ چاے۔ ہے موجی ہے کیٛاہ حظ چھَکھ ژٕ وَنان، ہے ژےٚ کَتھ تھوٚو تٔمِس اَپُز لٔگِتھ موجی، ہے سۄے ٲس وَللہ بٮ۪مار، بیٚیہِ پانہٕ اوسُس راتَس تٔتھٕے، سۄے راتَس ٲس دَگہِ سۭتۍ مَران، سۄ نَے ٲس نہٕ ہٮ۪کان سیوٚد آرام گَنٹہٕ کھنٛڈ کٔرِتھ کِہیٖنۍ تہِ نہٕ، وَنان کیٛاہ چھَکھ ژٕ موجی، ہاں یہِ کَتھٕے چھِ حظ تھاوان بٔلۍ اَپُز لٲگِتھ، ہے یہِ چھی گۄناہ، اللہ تعالیٰ چھی وٕچھان، ہے سۄ رَٹی موجی، تُلہِ اگر نہٕ ژےٚ چاے تہِ بَنٲوٕتھ کِہیٖنۍ تُلہِ، کینٛہہ نَے چھُنہٕ، بٔے نیرٕ وۄنۍ پھاکَے، بِہِتھ سُے، مےٚ دوٚپ ژٕ آسہِ تھٲومٕژ چاے بَنٲیِتھ، یا دیٖدی آسہِ ہا نہٕ چاے بَنٲومٕژ، تٔمِس تہِ کیٛاہ گژھِ ہا، سۄے کھٮ۪نَے چاے دام تہِ وۄنۍ بَنٲیِتھ ییٚتھَس، ہاں سۄے لۄکٕٹ چھِ وٕنۍ، تٔمِس کیٛاہ گوٚو، تُلہِ بٕے نَے چَمہٕ وۄنۍ چاے کِہیٖنۍ، وۄنۍ نیرٕ وۄنۍ یِتھَے کٲٹھۍ پھاکَے کامہِ، مگر یہِ چھی گۄناہ، اللہ تعالیٰ چھی وٕچھان بیٚیہِ سٕنٛز کوٗر سَتاوٕنۍ، یہِ چھی واریاہ گۄناہ، وَلہٕ ہو ہو ژٕے چھُکھ پٔزی تھوٚمُت زَنانہِ کَژھَس تَل بٔرِتھ، ژےٚ نَے چھی بَنان تٔمِس مُتعلِق کیٚنٛہہ وَننُے، اَدٕ مےٚ کیٛاہ اَپُز ووٚنمَے کیٚنٛہہ، مےٚ تہِ پوٚزُے ووٚنمَے، سۄ چھے یہِ ژےٚ ہاوان، بہٕ چھَسَے خبر کۄس بَلاے، سۄ چھے رٔدی بوٗزتو، سۄ چھے ہاوان بہٕ چھَسَے شریٖف، تُہُنٛد اَصلی رازو چھِ مے پاے بوٗزتو، تُل اگر نہٕ چاے چھے چیٚنۍ تہٕ نیر ماو چاہ، ییٚتہِ نو کَرِ یہِ زار پار کٕہٕنۍ نہٕ، ییٚلہِ نہٕ خانٛدارٮ۪ن ؤژھٕے تہٕ ییٚتہِ کُس بَناوہی چاے، دیٖدی کَتھ بَناوہی چاے ژےٚ، سۄے شیٚنٛگِتھ چھُ بِچٲر، تٔمۍ کیٛاہ کوٚرنَے، تٔمۍ سُنٛد ناو کَتھ چھُ کھٮ۪وان خانٛدارنہِ، ؤنۍ زِ ہا چایہِ دام بَنٲیِتھ، پَتہٕ کیٛاہ گژھٮ۪س، پَتہٕ کیٛاہ مَرِ ہا بٮ۪مار زَنَس، پَتہٕ کیٛاہ مَرِ ہا سۄ چایہِ کَپ بَناونہٕ سۭتۍ، تُل نیر، ژٕ تہِ حظ چھُکھ زَنان تھوٚمُت پانسٕے کَژھَس تَل بٔرِتھ، خبر تٲویٖز چھے کَران، کیٛاہ چھے کَران، اَصٕل گوٚو ماجہِ سۭتۍ چھُکھ ژٕ یِتھ کٲٹھۍ کَتھ کَران، مےٚ باسان ٹایم تہِ گوٚو وۄنۍ واریاہ، بوب تہِ کَتہِ کَرِ وۄنۍ کُنسٕے زٔنِس سٲلِم کٲم، مےٚ باسان مےٚ تہِ کوٚر نِنٛدرِ اوٚڑ گَنٹہٕ کھنٛڈ، بہٕ تہِ وۄتھٕ وۄنۍ نِنٛدرِ، نَتہٕ گژھِ پَتہٕ پرٛابلِمٕے، مےٚ باسان بہٕ دِمہٕ تٔمِس کامہِ مَدَتھ، سۄ بِچٲر تہِ کَتہِ ہیٚکہِ ییٖژاہ کٲم کٔرِتھ کُنسٕے زٔنِس، آز گوٚوُم اوٚڑ گَنٹہٕ کھنٛڈ لیٹٕے پَہمَتھ، بہٕ چھَس دَپان وۄنۍ گٔژھ نہٕ بوبَس آسٕنۍ شَرارت کھٔژمٕژ، وۄنۍ کیٛاہ کَرو، وۄنۍ ٲسٕس بٮ۪مارٕے، نَتہٕ چھَس وۄتھان سُلے، وۄنۍ کیٛاہ کَرو، وۄنۍ وۄتھٕ بہٕ، مےٚ باسان وۄنۍ مۄکلاو بہٕ کٲم سٲلِم، پَتہٕ وٕچھو اگر بیٚیہِ تہِ کیٚنٛہہ ٹایم مِلیو بہٕ کَرٕ بیٚیہِ آرام گَنٹہٕ کھنٛڈ، وٕنہِ تہِ چھُم کَلَس دود، فرقٕے چھَم نہٕ وٕنہِ تہِ، وۄنۍ مۄکلاوو گۄڈٕ ژھٕنو سَپدٲیِتھ یہِ کٲم، پَتہٕ وٕچھو کیٛاہ کَرو۔ اَسَلامُ علیکُم مٔمی جی، مٔمی جی ٹھیٖک پٲٹھۍ چھُو، اَصٕل پٲٹھۍ چھُو، چاے داما چووا پانَس، أمۍ فاروق احمدَن چووا چاے دام، تِم درٛایا کامہِ، ہاں مےٚ حظ گوٚو آز تھوڑا بہت ژیر، بہٕ ٲسٕس بٮ۪مار راتَس، سُہ ہُشارٕے بہٕ نہ حظ چھَس نہٕ ؤتھتٕے آز، مےٚ وَنیو بہٕ وۄتھ سُلے صُبحٲے، مگر فاروق احمدَن تہٕ دوٚپُن کَر تھوڑا نِنٛدرِ اوٚڑ گَنٹہٕ کھنٛڈ، وۄنۍ حظ کوٚرُم بیٚیہِ نِنٛدرِ اوٚڑ گَنٹہٕ کھنٛڈ، وۄنۍ ؤژھٕس، مےٚ دوٚپ تُہۍ تہِ کَتہِ کٔرِو سٲلِم کٲم پانَے۔ ہو ہو مےٚ چھِ لَگے پَے کیٛاہ بٮ۪مار ٲسٕکھ، یہِ نَے چھی کٲم کَرنَس لَگان دِلٕے یَتھ گَرَس منٛز، گَرِ پنٛنہِ ہے ییٖژاہ کٲم ٲس کَران یَتھ گَرَس منٛز، ییٚلہِ نہٕ دِلٕے لوٚگُے، پَنُن گَرَے آسہِ قدٕر کَرِہَس، ییٚلہِ نہٕ پَنُن گَرٕ اوسی یہِ وۄپَر گَرَس، پَتہٕ چھِ پَتہٕ کَران لٔڑکی یی، پَتہٕ چھِ ہَشَن تہِ سۄتاوان تہٕ ہیٚہَر بابَس تہِ، خانٛدارَس چھِ تھاوان تِم رٔٹِتھ،
تعویز اوزور پانس انڈر تل مہ چین لگے سالم پائے وی وسم بہہ بجے نندر وسم کم کر مے وسم ہاون اہ پائے لگے چین سالم مے نزن ونان بوز تھے مے نزن ونان یہ وزی خاندار سی ونان تل نیر کر کیا کرن یت نزن مے پتہ دندگ ونان ہائے میان خدائے کیا بنے امس میان ماج سمجھان چی بیس کور گرس مز آس پہ یہ ستاون امس ما پائے پگہ ہہ کور سی گھت امس کور خاندرس وزمت ہائے میان خدائے امس دت صبر امس دت دماغ دت امس میان ماج یہ بیس کور ستاوان مگر امس ما پائے یہ کوتاہ بوڑھ گناہ چھس ہائے میان خدائے پن رحم کرس پہ میان پاک پروردگارا یت گرس مہ دہ آسان یہ بہت گوس وی پاگل وی کر میان پاک پروردگارا پن سائے یت گرس پہ